قیامت للزجرہ۔ مےٚ سُے شاہ شافیع پاتم وقتِ نزع واتہِ۔ مےٚ سُے شاہ شافیع واتہِ۔ بیٚیہِ کر واتٮ۪م؟ آسٮ۪م ہمراہ ہورٕ ییٚلہِ والٕے قبرِ ییٚلہِ۔ ییٚمہِ ساتہٕ قبرِ منٛز والنَم، تَمہِ ساتہٕ تہِ آسٮ۪م مولا۔ ییٚمہِ ساتہٕ جان قیدی آسٮ۪م، تَمہِ ساتہٕ تہِ آسٮ۪م پَنُن مولا شہادت پٮ۪ٹھ دِتھ۔ مگر تَمہِ ساتہٕ ییٚلہِ مےٚ سوال نکیر مُنکر چھِ میانہِ قبرِ منٛز اَژان، تَمہِ ساتہٕ تہِ پیٚیہِ حال وٕچھِتھ، یِمن علی مرتضیٰ سُنٛد روضہٕ پاک صلی اللہ علیہ وسلم۔ کریم جواب تلقین امیر المومنین، کریم جواب۔ نتہٕ کیٛاہ کرٕ بہٕ؟ کریم جواب تلقین سُے امیر۔ کرنم سوالے ییٚلہِ نکیرن۔ آس مولا امیر المومنین علیہ السلام ہُنٛد دوستدار ضروٗر واتہِ میانہِ قبرِ منٛز۔ انشاءاللہ أسۍ چھِ اَمے غرضہٕ یِوان۔ کیٛاہ یَتھ مسجدِ منٛز چھِ تشریٖف اَنان، صرف پنجتنِ پاک، بیٚیہِ جناب زینب کبریٰ صلوات، بیٚیہِ پانَے دۄکھلَس پوٚتُر موج فاطمہ زہرا سلام اللہ علیہا۔ السلام علیکم۔ پرٛٮ۪تھ عملہِ یِیہِ نظر کرنہٕ۔ نظر کیٛاہ آسٮ۪س؟ تَتھ ییٚلہِ آسہِ دستخط گوٚمُت امیر المومنین علیہ السلام۔ سُے عمل یِیہِ تَتہِ ماننہٕ یَتھ منٛز پانہٕ تصدیٖق آسہِ کوٚرمُت جناب علی مرتضیٰ علیہ السلام۔ السلام علیکم۔ ییٚمہِ منٛز چھُ تاجدار وٕنکیٚس پانَے امام زمان عجل اللہ۔ تقریباً تۄہہِ تعظیٖمات زینب تھوٚومُت تَمہِ پَتہٕ وٕنکیٚس چھِ۔ یہِ شہزاد گژھِ تَتہِ تہِ پوٚت، ییٚتہِ کیٛاہ کَرِ یہِ شہزاد؟ یہِ گژھِ نہٕ نظام روزِ وَنٕے یُن۔ ہے، تُہۍ ؤنِو کۄس عمل؟ اما یہِ صاحبِ کلام دَپان، جناب حسین علیہ الصلوۃ والسلام تذکر کران ییٚمہِ مسجدِ ہُنٛد پانَے۔ ییٚمہِ ساتہٕ سوال کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أمِس حظ ژھانٛڈیو أمِس یوٗت اوس اَسہِ میٛانہِ نامَے اعمال، أمِس درٛاو نہٕ کِہیٖنۍ۔ مگر وۄنۍ ہسا ژٕے وَس پُلاسرار، ژٕے کر ژٕ أمۍ سٕنٛدِ اَمہِ قبرِ منٛز مۄکلٲنَتھ یہِ کُس عملہ چھُ أمۍ تِژھ انجام دِژمٕژ، ییٚمہِ سۭتۍ یہِ نارِ جہنم نِش عذاب نِش خلاص گژھِ۔ السلام علیکم۔ اللهم صل على محمد۔ اما امام حسین علیہ الصلوۃ والسلام کیٛاہ دَپان؟ تان تس پادشاہہِ دینس عرضا مل کرن۔ سٲنِس آقا جناب حسین علیہ الصلوۃ والسلامس، یا ابن رسول اللہ، أمِس چھُ گۄڈٕ گۄنہو سۭتۍ نامُحملن ہُنٛد ناو۔ آوُن موضوع صلوات۔ اللهم صل على محمد۔ اما یا حسین، أمۍ سُنٛد وجہ شفاعت گوٚو نہٕ اَسہِ معلوم کُنہِ۔ اللهم صل على محمد وآل محمد۔ یا حسین، أمۍ سُنٛد وجہ شفاعت گوٚو نہٕ اَسہِ کُنہِ معلوم۔ بوٗزِو عزادارانِ سیدِ شہداء کیٛاہ وَنان امام حسین پانَے جواب دِوان ملکَن، یہِ کِتھ پٲٹھۍ مۄکلہِ نارِ جہنم کہِ عذاب نِش۔ خدا سٕنٛدِ رحمت حکیٖم حسن صٲب تٔمۍ یہِ پننِس اَتھ کلامَس منٛز تسٕنٛدِس دوستَس اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وَنان مُسلمان یہِ قرآن جناب حسین علیہ السلام زبانِ مبارک یِمن ملکن کُن چھُ جواب دپان، یہِ کِتھ پٲٹھۍ مۄکلہِ نارِ جہنم کہِ عذاب نِش۔ ادٕ فرمایہِ سون مولا نکیرن جواب سون۔ اکثرو بیمار دارو چھُ التماس کوٚرمُت جناب مولوی صٲبس سان، سارنٕے کرو صحتِ کامل عطا۔ یِہنٛدِ شفاعت خٲطرٕ کٔرِو آوازِ منٛز اکھ صلوات۔ ادٕ فرمایہِ نکیرن جواب سون۔ اللهم صل على محمد وآل محمد۔ آقن سٲنۍ فرمونکھ دۄہ اَکہِ مجلسِ عزا میون یک مقامو وۄدار یا میانیو موجبو، میانیو دوست دارو اوس اَکہِ دۄہ میٲنۍ مجلس برپا کٔرمٕژ۔ یتھ مجلس منٛز میون بٔڈۍ بب جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، میون بابا امیر المومنین علیہ السلام، میون بوے صاحب امام حسن مجتبیٰ، بیٚیہِ حضرت زہرا سلام اللہ علیہا، پانے جناب زینب کبریٰ سلام اللہ علیہا۔ ییٚمہِ ساتہٕ میانہِ ذاکرین ٲسۍ، تتہِ میٲنۍ بٔڈۍ بب سُنٛد مدح پران، نعت پران یا میٲنِس باب سُنٛد مدح پران۔ پتہٕ ٲسۍ تِم اتھ منٛز میٲنِس مُصیبتس پٮ۪ٹھ ودان۔ اوس مقیمو یہِ تتھ مجلس منٛز اوس مقیمو۔ یہِ ہسا اوس تتھ مجلس منٛز حٲضِر، تتھ مجلس منٛز۔ تتہِ پیوٚو لگہِ یوٗر اوس، مگر یہِ اوس وٕچھان نۄم کیٛاہ کران نۄم دوس۔ اتہِ اوس تیُتھ رحمت عنایت پروردگار کران، ییٚمہِ رحمت سۭتۍ أمۍ سٕنٛدِ ستھ پھِرِ گٔیہِ پاک۔ حتیٰ کہِ یہِ ووت تام، ییٚلہِ زَن پانہٕ ووت قبرِ منٛز جناب علی مرتضیٰ علیہ السلام۔ فرمان چھِ میٲنۍ دوست دار کیٛاہ ٲسۍ تَتہِ کران، ییٚمہِ ساتہٕ میانٮ۪ن مُصیٖبتن پٮ۪ٹھ ودان ٲسۍ۔ پتہٕ ووتُے گولٲیی محلن پٮ۪ٹھ ودان امام حسینس۔ أسۍ چھِ اَمے خٲطرٕ خداوندِ کریٖمن خلق کٔرمٕتۍ۔ آزن سٲنۍ پوٚرمو نغمہٕ یِمو۔ بیٚیہِ وَنَے جان کَرے قۄربان، أسۍ چھِ آمٕتۍ سَمکھٕنہِ۔ تُہۍ واتہِ جناب۔ امام حسین زیارت نصیب۔ یتھ حض گرس منٛز بیمار چھُ، یتھ حض بے قٲبی، یتھ حض کانٛہہ سکوٗن، مگر پشاورو امام حسین علیہ السلام، سُہ چھُ سفینہ نجات۔ میون جان قربان یِمن نِش۔ پانے تذکرٕ کران امام حسین علیہ السلام۔ سہل کتھ چھُنہٕ یتھ مجلسس منٛز یُن۔ امیُک تذکرٕ کران جناب حسین علیہ السلام پانے۔ اوس تتھ مجلسہِ منٛز استاد روٗدِس۔ اوس تتھ مجلسہِ منٛز اکھ دوستدارا۔ اکھ جملہٕ کوٚر بیان کہِ جناب حسین میون احوالے ودان بوزِتھ۔ اوس تتھ مجلسہِ منٛز۔ اما تٔمۍ سٕنٛدِس أچھو منٛز کیٛاہ سا فرمایہِ چھُ تُہُنٛد یہِ أچھ۔ تٔمِس میٛٲنِس مویہِ اوسُم اکھ اَشہِ قطرہ برسر۔ تَمہِ کیٛاہ برکت بخشن ذوالجلال۔ تَمہِ کیٛاہ برکت۔ تَمہِ کیٛاہ برکت۔ کیٛاہ وَنان یہِ حسن صٲب حق پننِس کلامس منٛز؟ یَس امام حسینس بوزنہٕ یُتھ نفع۔ پنُن جان مالے أسۍ فدا خوٗن کرو۔ یس امام حسینس ودنس آسہِ۔ بٔڑۍ ببس اُمتس کِژھ حق یٲری کٔرٕن۔ تِہنٛدِ روٚستُے چھُ خۄدا بچاونہٕ خٲطرٕ کم تِم شخصیات کٔرِن قۄربان۔ امام حسین علیہ الصلوۃ والسلام، روزِ عاشورہ عزادارو، کرِ قبوٗل سختی کم کم، سُہ صٲبرن ہُنٛد پادشاہ، ییٚلہِ کُس یَلہٕ کوٚرہس۔ کٔرِن فدا بٔڑۍ بابٕنۍ اُمت سٕنٛدِ خٲطرٕ کم کم أچھن۔ ییٚتہِ چھا امام حسین فقیٖر، بیٚیہِ یا کانٛہہ کُنہِ امام حسین ناو۔ عزادارو، حال کیٛاہ اوس امام حسین علیہ السلام سُنٛد؟ پتہٕ روزِ عاشورہ کِس دۄہس منٛز یِتھ پٲٹھۍ اکھ حٲج صٲب بیت المقدسس اکھ اکھ گژھ چھُ دِوان، واریاہ حٲج صٲب اوس، یہِ سون محی حٲج صٲب تہِ اوس حجس، أمۍ تہِ آسہِ ضروٗر دیُتمُت، کیٛازِ یہِ گوٚو بٲے سٕنٛدِ خٲطرٕ، یہِ گوٚو خاندارنہِ ہٕنٛدِ خٲطرٕ، یہِ گوٚو بٲے سٕنٛدِ خٲطرٕ، یہِ گوٚو دوستن ہٕنٛدِ خٲطرٕ۔ یِتھے پٲٹھۍ اوس اکھ اکھ گژھ دِوان مظلوٗمِ کربلا علیہ الصلوۃ والسلام اتھ میدانِ کربلا۔ اَمہِ وقتہٕ گاہے اوس ٲنہٕ محمدس تُلان، گاہے اوس مہراج قاسمس تُلان، گاہے اوس جناب علی اکبرس تُلان۔ اکھ اکھ طواف اوس کران خانہ کعبہ پٲٹھۍ امام حسین۔ اگر نہٕ تاوے واتان گژھان۔ ہا لوٚگ امام حسین مسافر۔ مظلوٗم ٲسۍ مےٚ سے برزبان۔ پانس روبرو وُچھ پانس روبرو وُچھ مظلوٗمو۔ ییٚتہِ کۭتیٛاہ جوان، اکھ جوان روزِ نا علی اکبر ناو۔ یِم کران کم کم قداوارو، مار گژھان کم کم۔ مار گژھان کم کم۔ فراتس پٮ۪ٹھ مور ہس ییٚلہِ۔ ییٚلہِ پَل ترٛٲو جوانن، لَر ترٛٲو امام حسینس۔ حال زانہِ امام حسینس خدا۔ یِم جوان ییٚتہِ چھِ، پننہِ جایہِ تھاوان تعظیٖم جناب عباس سٕنٛدِ ناوٕ۔ ییٚمِس حاجت آسہِ، بُڈیٛاو تیٚلہِ ییٚلہِ مَنٛدِ نیٛانُن گوٚو۔ آے فراتس پٮ۪ٹھ مور ہس۔ نوجوان علی اکبر تہِ۔ علی اکبر تہِ ووت۔ علی اصغر تہِ گوٚو شہیٖد۔ امام حسینس وٲژ پانس پٮ۪ٹھ تلوار۔ تَمہِ ساتہٕ چھِ دِوان پٔژھِس نظرا، غور نظرا امام حسین علیہ السلام۔ ابا، وا قاسما، درٛاو، معلوم کِتھ پٲٹھۍ آو لاران لاران۔ سُہ اوس گایہِ رسوٗلِ خدا، رسوٗلِ خدا شانن پٮ۪ٹھ وٕچھان اوس امام حسینس۔ یوٗتاہ ہاو زانہِ امام حسین۔ امام حسین ییٚلہِ مسافر بانو، ییٚمہِ ساتہٕ گوس پہرا۔ امام حسین، امام حسین دِوان نظر علی اکبرس کُن۔ نظرا دِوان۔ امام حسین ناو، ییٚمہِ ساتہٕ گوس پارا۔ تۄہہِ امام حسین۔ جناب زینب پٮ۪ٹھ جناب زینب وٕچھان۔ بہٕ ٲسِن عرض کران، گاہے امام حسین دِوان نظر، گاہے دِوان کھووُر نظر۔ دوٚپنَس، ظٲلما، اَکھ ترٛیش نہ واتٮ۪کھ نہ۔ دوٚپنَس، کیٛاہ حسین؟ ژٕ چھُکھ آبٕے ژھانٛڈان، اگر چون جد رسولِ خدا تہِ یورٕ یی، تَس یی فرمانہِ یزید، بہٕ نہ دِمَے نہٕ ترٛیش۔ دَپان امام حسین علیہ السلام چھُ راتَس۔ مےٚ چھُ وۄمید یُس یُس جوان آسہِ، أمِس سُہ تھایہِ تعظیٖم امام حسینَس۔ کیٛاہ پیوٚو یاد امام حسین دَپان، وۄنۍ پیوٚو راتھ برحق میانہِ پانو۔ امام دپان، امام حسین کیٛاہ دپان؟ آ میانہِ پانو، سُہ علم۔